السلام علیکم۔ میون پسندیدٕ سیُن چھُ ندٕرۍ تہٕ پالک، تہٕ آز رنو أسۍ اَمہِ کُے سیُن۔ تہٕ یہِ ندٕرۍ تہٕ پالک رنو أسۍ اوٚکژٲرِس پٮ۪ٹھ۔ واریاہ مزٕدار، تہٕ اتھ منٛز کرو أسۍ واریاہ کم مسالہٕ استعمال۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ أزیُک سیُن پسند۔ پٔکِو کرو أسۍ جلدی جلدی شروع۔ مےٚ ہیٚژ بازرٕ سبزی وٲلِس یہِ تازٕ تازٕ پالک۔ یہِ پالک چھِ 1 کِلوٗ، تہٕ مےٚ وُچھ کہِ یہِ چھِ ہایبرٛڈ پالک، کیٛازِ اتھ اوس پنہٕ ؤتھٕر بوٚڑ بوٚڑ۔ بیٚیہِ ہیوٚت مےٚ تٔمۍ سٕے یہِ ندٕرۍ گیڈ اکھ تہِ، تہٕ امہِ منٛز تھٲو مےٚ أڑہن بچٲیِتھ تہٕ أڑہن ترٛاوو یتھ پالکہِ سۭتۍ أسۍ۔ تہٕ عام طور پر چھِ أسۍ پالکہِ پھٕکر دِوان، مگر بہٕ دِمہٕ نہٕ ییٚتٮ۪ن پالکہِ پھٕکر کینٛہہ۔ بہٕ کرٕ اتھ شرٛپٕتۍ سۭتی نیُک نیُک، تِکیٛازِ اتھ منٛز چھُ آسان واریاہ آیرن، تہٕ وننہٕ چھُ یِوان کہِ اگر أسۍ پھٕکر دِمو، سُہ آیرن چھُ اتھ ژلان۔ ندٕرۍ کُچہِ کرِ مےٚ صاف تہٕ اتھ کرِ مےٚ حجرٕ سانٕے بجہِ بجہِ یِم کھنجہِ، تہٕ یِم تھایہِ مےٚ صاف کٔرِتھ ییٚمہِ آبہٕ سۭتۍ۔ تہٕ امہِ پتہٕ تھوٚو مےٚ بٔڑِس بانس منٛز یہِ آب، یہِ گرٛٮ۪کناوو أسۍ۔ اتھ ترٛوو مےٚ لیٚدرِ چمچہٕ اکھ تہٕ یِم ندٕرۍ کھنجہِ ترٛاوہوکھ أسۍ أتھۍ منٛزٕے سارے۔ یِمن ندرٮ۪ن دِمو أسۍ گۄڈٕنٮ۪تھ پھٕکر۔ پٮ۪ٹھٕ تھاوو أسۍ یتھ ڈھکنہٕ تہٕ 5-10 مِنٹن دِمو أسۍ یِمن پھٕکر۔ یپٲرۍ تھوٚو مےٚ ییٖتِس کالس بوٚڑ ہیوٗ دیٖگچہِ یتھ گیسس پٮ۪ٹھٕے تہٕ اتھ منٛز ترٛاوٕ بہٕ پھل تیٖل۔ پھل تیٖل ترٛاوٕ بہٕ ییٚتٮ۪ن ترٛےٚ کرٛنٛڈ یتھ، تہٕ تُہۍ ہیٚکِو زیادٕ یا کم تیٖل استعمال کٔرِتھ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یہِ گنڈٕ اکھ یتھ نیُک نیُک کٔرِتھ تہٕ یہِ گنڈٕ کرن بہٕ تیار۔ یہِ کرہون أسۍ ہلکہٕ براؤن یہِ گنڈٕ، تہٕ گنڈٕ چھُ تیار گژھان تہٕ یپٲرۍ لوٚگ یِمن ندرٮ۪ن تہِ پھٕکر تہٕ امیُک آب پھیٲنِتھ ترٛاوو یِم سٲری ندٕرۍ أسۍ ییٚتۍ گنڈس سۭتی۔ تہٕ امہِ پتہٕ دِمو أسۍ یِمن ندرٮ۪ن ییٚتۍ گنڈس سۭتی تٔلِنۍ۔ یِم چھِنہٕ زیادٕ زالٕنۍ یِم ندٕرۍ کینٛہہ، ہلکہٕ براؤن گٔژھِتھ ترٛاوو أسۍ یہِ پالک نیُک نیُک کٔرِتھ ییٚتھۍ منٛزٕے۔ وٕچھِو حظ، امہِ سۭتۍ چھِ یہِ تھوڑا سبٕز ہِش تہِ روزان تہٕ بیٚیہِ چھُ سُہ آیرن تہِ یتھ منٛز روزان۔ بیٚیہِ ترٛاوو أسۍ یتھ رۄہنہٕ چمچہٕ زٕ، دِمو أسۍ یتھ صحیح پٲٹھۍ تٔلِنۍ۔ یتھ پالکہِ چھُ آب تہِ نیران، سُہ تہِ شرٛوپراوہوس۔ تہٕ یِم ندٕرۍ تہٕ پالک چھِ وۄنۍ تٔلِتھ تیار۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ وۄنۍ مسالہٕ۔ مسالو منٛز ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ بٕڈٕ ٲلہٕ اکھ زٕ، بیٚیہِ ترٛاوہوس سبٕز ٲلہٕ زٕ ژور، شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بٲدیان پاوڈر 2 چمچہٕ، دانہِ وَل پاوڈر 1 چمچہٕ تہٕ بیٚیہِ لیٚدرِ چمچہٕ اکھ۔ بیٚیہِ ترٛاوہوس یِم وۄزٕلۍ مرژٕوانٛگن پاوڈر 2 چمچہٕ بٔڑۍ ہی، بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اکھ زٕ تہِ۔ نوٗن کوٗتاہ چھِو تُہۍ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ۔ رلاوو أسۍ یہِ مسالہٕ یتھ پالکہِ تہٕ یِمن ندرٮ۪ن سۭتۍ تہٕ دِمو أسۍ یتھ بیٚیہِ تٔلِنۍ تہٕ پٮ۪ٹھٕ ترٛاوہوس وۄنۍ آب۔ آب ترٛاوو أسۍ یتھ ترٛےٚ بانہٕ، یعنی اتھ ترٛٲے مےٚ 3 لیٖٹر آب۔ تہٕ آب ترٛٲیِتھ رلاوو أسۍ یہِ بیٚیہِ وۄنۍ۔ تہٕ بالکل چھُ وۄنۍ یوٚتام یہِ تیار۔ تہٕ امہِ پتہٕ زول مےٚ یہِ اوٚکژور، تہٕ اوٚکژٲرسٕے پٮ۪ٹھ بناوو أسۍ یہِ أزیُک ندٕرۍ تہٕ پالک سیُن۔ تہٕ یتھ تھاوٕ بہٕ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ گژھان چھُ یہِ اوٗرۍ تیار۔ تہٕ بٔنۍ کِنۍ لاگہوس زِنۍ ہڑا ہڑا تہِ تہٕ منٛزٕ منٛزٕ دِمہوس نظر۔ شام تہِ چھُ گژھن وول تہٕ یہِ چھِ اَسہِ پننِس آنٛگنس منٛزٕے، یہِ چھِ اَسہِ پٔتۍ کِنۍ وٲر، ہاکھ چھُ یتھ تیار۔ تہٕ یپٲرۍ چھِ یتھ ریٚہہ تہِ ہٮ۪وان تہٕ شام تہِ گوٚو وۄنۍ۔ تہٕ یِمن ندرٮ۪ن تہٕ پالکہِ چھُ لگان پاکھ۔ وٕچھِو حظ، یہِ چھُ وۄنۍ گرٛٮ۪کان تہٕ ندٕرۍ تہٕ پالک تہِ چھِ تیار گژھان۔ أسۍ کرو یہِ تیوٗت کال تیار، یوٗت کال نہٕ یہِ پوٗرٕ آب وۄنۍ یتھ شرٛپہِ۔ ییٚلہِ أسۍ اوٚکژٲرِس پٮ۪ٹھ کانٛہہ سیُن چھِ رنان، تتھ چھُ پتہٕ آسان الگٕے مزٕ۔ تہٕ یہِ گوٚو وۄنۍ تیار۔ تہٕ امہِ پتہٕ تُلہٕ بہٕ یہِ ڈھکنہٕ تھوٚد۔ وٕچھِو حظ، کِژھ ندٕرۍ تہٕ پالک سیُن بنیو اَسہِ، واریاہ مزٕدار۔ تۄہہِ وٕچھوٕ، اتھ ترٛٲے اَسہِ کم مسالہٕ تہِ، تہٕ یہِ گژھِ وَیوُن تہِ انشاءاللہ۔ تہٕ یپٲرۍ اوٚن مےٚ یہِ ٹوٗرِ پیالہٕ، تہٕ أتھۍ منٛز پھِرو أسۍ یہِ ندٕرۍ تہٕ پالک سیُن۔ زبردست سیُن۔ تہٕ کھٮ۪مو أسۍ یہِ گرما گرم بتس سۭتۍ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک ندٕرۍ تہٕ پالک سیُن پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔